الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد صلى الله عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وبارك وسلم تسليما كثيرا كثيرا عما بعد فنسأل الله أن يفقهنا في الدين وأن يعلمنا ما ينفعنا وأن ينفعنا بما علمنا وأن يزيدنا علما نافعا وعملا صالح ويغفر لنا ذنوبنا ويكفر عنا سيئاتنا وتوفنا مع الأبرار آمين يا رب العالمين اس کتاب پران معالم فی طریق طلب العلم اور ات مزے اس پتھ کن باب پران طالب العلم والسحر ٹھیک طالب علم اور تم سن معاملہ اس رات روزان چھو ہوشار ون اندر کر ٹھیک اصل پور اس کے اصل چھو شریعتن انسانس پہ کیا کورمت لازم کہ یہ عشا پار تو شونگ عشا پار تو شونگ الا یہ کہ أمس آسن دینی معاملات یا مسلمان ہند امور رسول اللہ صلی اللہ علیہ وسلم عمر بن خطاب اس بیان کران کہ بس اکہ دہ ان ست یم نبی اکرم صلی اللہ علیہ وسلم ابو بکرس نشن رضی اللہ تعالیٰ عنہ اور تم راتس اور تم کت کران کت پہ مسلمان ہند معاملات پہ اتھے پہ اگر کھانا طالب علم تہ سہ ہے ہشار روز اتھے پہ یمس عبادت کران آس سہ ہیک روز پور نا اس سلمان فارسی رضی اللہ تعالیٰ عنہ صبن یم ترے قسم کر لکن ہند بیان اخ قسم سہ راتس ہشار روز اور سہ گناہ گارے گھان دم اس راتس ہشار روز اور سہ ثواب گار آسان تریم نہ گناہ گارے آسان نہ ثواب گارے آسان ٹھیک چھا البتہ ات مز پور اس خاص معاملہ کہ کھا انسان لاگہ نیکی مز رات گزارن سہ روز شب بیداری کر یا علم ہیچھے اور صبحن وتہ فجر آس نہ کہین ٹھیک تت فائدہ ٹھیک سہ وچ عمر بن خطاب رضی اللہ تعالیٰ عنہ یل اختابی وچھی پتہ یل صبحن گئی پتہ گئی تمس ماجہ نشن دوپس فل نیچو اس نی مسجد مز کہین سہ کت دس اس راتس نماز پران پتہ گو سہ صبحن مغلوب یعنی تمس پہ گئی نندر غالب عمر بن خطاب رضی اللہ تعالیٰ صبحن کیا فرمو یعنی مے پسند امہ کھوتہ کہ بہ گزار رات نمازس مز امہ کھوتہ زیادہ پسند چھ کہ بہ کیا کر بہ کر صبحن فجر جماعت ادا امہ پتہ ون مصنف بیان کران دپان طالب العلم مع طلابہ یہ چھ اس پرن ہاں طالب العلم مع طلابہ کہ طالب علم کیت گھس و آسن پنین باقین سٹوڈنٹن ست ات مز مصنف بیان کران دپان اس طالب علم آسان چھ ہر کنس طالب علمس پنین کولیگن پنین زملان ست کلاس میٹن ست آسان الگ الگ منزلت یعنی الگ الگ درجہ چھ آسان ٹھیک مان تو طالب علم دہ اگر اس وی استاد آسان چھ بعض اوقات چھ استاد یوان کہین یمو مز آس ضروری اکھ طالب علم امہ مرتبک کہ تم ونن امس باقی طالب علم ونن امس طالب علمس ژٕ پرناو اس استادس نش کیا ساری استادس نش کیا ساری طالب علم استاد کیا پان تہ سہ چھ طالب علمی ٹھیک چھا مگر یمن چھ استاد ونی اس استاد رود مین کن وز ایبسینٹ ون یم دہ نفر چھ دہو مز چھ ناو ونان اکس نفرس چوز کران دپان چھ ژٕ پرناو آز گو یس یہ اکھ نفر چوز آو نا کرنا یمو دہو مز کیا چھ یہ اکھ نفر یمن خاطر یہ چھ استاد حالانکہ یہ کیا چھ یہ چھ طالب علم آیا کت سمجھ تی چھ بیان کران دپان اتھ یہ ہسا چھ کہ اس طلاب آسان چھ ات مز چھ آسان الگ الگ قسم کے لیولہ ہند طالب طالب علم پان ون مگر یمو مز آس کھ اخ ز ترے یہ ہیکہ اسیت کہ یم باقین آسان پان ون یم طالب علم آسان یمو مز تہ آس یمن کھ استاد آس بنان دپان فہو شیخہم والحال ہذہ دپان مثال یمو طالب علمو مز اخ طالب علم آس باقین طالبن خاطر کیا شیخ مگر ونو نہ امس کیا او شیخ شیخ تو گژھہ سہ اتھ ستن بچور تراو سہ پرنے ٹھیک چھا دپان بس یل یہ کھا سٹوڈنٹ یوت کھا دراو یعنی یہ بنو خاص سٹوڈنٹن مز بنو یہ خاص سٹوڈنٹ یہ چھ استاد سند غیر موجودگی اندر یا باقین سٹوڈنٹ اندر مثال کے طور پر مثال نمو اس مثال اس گسان یتن ساری اس گسان کن جائے پرنے کس بڑس استادس نش ٹھیک چھا اچھے توتت پرنے گسان اور یتھے اس توتت گسان چھ اس کے ساری تتت اس ساری ہوی ون یتھے اس یتت پران چھ ٹھیک چھا مثال یتت چھ اکھ نفر یس باقین کیا چھ بنان استاد چھ نا ساری طالب علم مگر یتت چھ بنان یہ خاص ون اس یہ خاص بنان چھ نا یمس یہ
قدر منزلت گٔے چینج أمۍ سٕنٛز قدر منزلت چھےٚ بدل، أمِس گژھن صفات اور اخلاق آسٕنۍ بدل ہُہنٛدِ کھۄتہٕ، یعنی یہِ گژھِ سیوٚد تَرُن فِکرِ کہِ یِمن منٛز چھِ تھوڑا بہت فرق، اور سۄ کٔمِس چھِ مینٹین کَرٕنۍ؟ سُہ چھُ أمسٕے یُس یہِ خاص بَنیو نہ، یُس یہِ بَناونہٕ آو، یُس وۄنۍ ییٚمِس یِہنٛدِ کھۄتہٕ کانٛہہ درجہٕ ہیوٚر چھُ، أمِس چھِ پانَے یہِ مینٹین کَرٕنۍ. اَگر نہٕ أمِس یہِ مینٹین تَگہِ نہ کَرٕنۍ کِہیٖنۍ نہٕ، أمِس چھُنہٕ تیٚلہِ حقیٖقی طور توٚگمُت پَنُن پان پَرزناوُن اور علم توٚگمُت پَرزناوُن کِہیٖنۍ. کَتھ آیا سَمٕجھ؟ اور اَمہِ پَتہٕ چھِ یِم مُتعدِد چیٖز بیان کَران. گۄڈٕ چھِ یِم بیان کَران بابا علی ھذا، بَس یعنی اَتھ بُنیادَس پٮ۪ٹھ دَپان فَل یَحرِس طالِب العلمِ، بَس أمِس طالبہِ علمَس، أمِس پَزِ، أمِس گژھِ حِرٕص لالٕچ آسٕنۍ، اَن یَکوٗنَ قُدوَتَن بِقَوْلِہِ وَفِعْلِہِ، بَس یُس یہِ خاص بَنیو أمِس چھُ ضروٗر، عموٗمی طور چھُ سارنٕے طالب علمَن یی، یُس تہِ درسگاہ ژاو أمِس لٔج اَکھ لیبَل، یہِ چھُ درسگاہ گژھن وول بَچہِ، یُس وانہٕ پیٚنٛجہِ پٮ۪ٹھ چھُ بیٚہوان شامَس، ٹھیٖک چھا، أمِس نِش کَرِ نہٕ کانٛہہ تہِ ہمساے توقع کہِ یہِ پَکہِ نہٕ یَپٲرۍ تہٕ یہِ چھُ کرٛٮ۪کہٕ دِوان، یہِ کَرِ ٹھٹھ مَس کٔری، یہِ لَگایہِ کَنہِ، ٹھیٖک چھا، یہِ ژارِ نہٕ لیٚکھ یا یہِ کَرِ نہٕ، یہِ چھُ آسان توقعٕے باقٕیَن نِش. مگر یُس درسگاہ ژاو، چاہے سُہ لۄکُٹ بَچے، سُہ ٲسۍ تَن حظ وٕنہِ فِفتَس سِکِستھَسٕے پَران، سُہ پَکِن کوچَس اور اَمہِ پَتہٕ کٔرِنۍ سُہ شور، پَتہٕ ییٚمِس ہمسایَس پاے چھَنہٕ یہِ چھُ درسگاہَس منٛز، کیٛاہ چھُ أمِس وَنان، ہہ ژٕ چھُکھ درسگاہ گژھان، تَتہِ چھِ یہِ ہیٚچھناوان، یہِ وَنہِ نہٕ کٕہٕنۍ أمِس ژٕ چھُکھ سکوٗل گژھان، أمِس کیٛاہ چھِ وَنان، ژے درسگاہ چھُکھ گژھان، ژےٚ چھی تَتہِ یی ہیٚچھناوان، ہے گوٚو یہِ چھِ اِنسانَس پَے کہِ یُس درسگاہ چھُ اَصٕل درسگاہ، یُس أمِس درس دِوان چھُ، سُہ کُس چھُ، سُہ چھُ یِہوٚے. گوٚو یُس تہِ کانٛہہ دیٖنَس سۭتۍ تہٕ علمَس سۭتۍ مُنسلِک گوٚو، یہِ جُڑیو، أمۍ جُڑیو پَنُن پان تَتھ وَراثتَس سۭتۍ یۄس وَراثت کٔمۍ سٕنٛز چھےٚ، محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس پٮ۪ٹھ چھےٚ گۄڈَے لایبِلٹی یِوان، ٹھیٖک چھا، أمِس پٮ۪ٹھ چھےٚ گۄڈَے قدغن لَگان. اگر أمۍ سٕنٛدِ ذٔریعہٕ دیٖنَس، علمَس، نبی اکرم صلی اللہ علیہ وسلم سُنتَن، تِہنٛدِس طٔریٖقَس پٮ۪ٹھ کانٛہہ داغ لوٚگ، یہِ چھُ پَگاہ مسعوٗل اِنٛد اللہ، یہِ چھِنہٕ سہل کَتھ. تٔمِس چھِ بیان کَران دَپان أکِس طالبہِ علمَس، یُس وۄنۍ خاص کٔرِتھ یہِ طالبہِ علم آسہِ، أمِس ہَسا چھُ بَنُن قُدوا، أمِس چھُ اِمام بَنُن، اور سُہ چھُ أمِس بَنُن بِقَوْلِہِ وَفِعْلِہِ، پنٛنہِ قولہٕ ذٔریعہِ تہِ اور پنٛنیو اَفعالو ذٔریعہِ تہِ. اور اَمہِ پَتہٕ چھِ یِم بیان کَران دَپان یِم ہَسا نفع بخش واریاہ اموٗر چھِ اَتھ منٛز، وَمِن اَنفعل اموٗر لَہُم، دَپان یُس اَتھ منٛز واریاہ نفع بخش اموٗر چھِ، تِم چھِ دَپان اَن یَتَعَاہَدَہُم بِالنُصْحِ وَالتَّوْجِیهِ، یہِ آسہِ یِمَن نصیٖحت کَران، ٹھیٖک چھا، یہِ روزِ یِمَن کَنٹِنیوٗ کیٛاہ کَران، نصیٖحت. یِتھَے پٲٹھۍ کہِ اَن یُقَوِمَا اِعْوِجَاجِہِم، ییٚتٮ۪تھ تہِ یِمَن پنٛنٮ۪ن باقٕیَن دوستَن آسہِ وٕچھان کہِ یِمَن منٛز چھِ کانٛہہ ٹیڈ پَن، یِمَن منٛز چھےٚ کانٛہہ کٔمی، یہِ آسہِ کَران کَنٹِنیوٗ کوٗشِش کہِ یۄس یِمَن کٔمی چھےٚ، یُس یِمَن حجر چھُ، یہِ کیٛاہ کَرِ، یہِ کَرِ صحیح. یِتھَے پٲٹھۍ کہِ یہِ آسہِ یِمَن پِرٛژھان تُہۍ چھُو ٹھیٖک، مِثال یِتھَے پٲٹھۍ کٲشِر پٲٹھۍ، تُہۍ چھُو ٹھیٖک، گَرِ چھا ٹھیٖک، کُنہِ دۄہ آسہِ کانٛہہ مَسلہٕ، أمِس پِرٛژھو حال چال وغیرہ پِرٛژھو، دَپان یہِ ہَسا چھُ اَکھ، اَتھ منٛز چھُ اَکھ بوٚڑ بارٕ اَثر آسان ییٚلہِ اَکھ اُستاد پنٛنٮ۪ن شاگِردَن سۭتۍ یِتھ پٲٹھۍ معاملہٕ کَران چھُ. یِتھَے پٲٹھۍ زِیارَتُہُ لَہُم فِی بُیوٗتِہِم، چھا، یعنی یِہنٛدٮ۪ن گَرَن منٛز آسہِ یِمَن سۭتۍ مِلنہِ گژھان، اَتھ منٛز تہِ چھِ یِم بیان کَران، اَتھ منٛز تہِ ہَسا چھُ اَکھ عظیٖم اَثر اَکھ. یِتھَے پٲٹھۍ اَنہِ یَہ دورا کہِ یہِ گژھِ کھوژُن، مگر یُس پانہٕ یہِ طالبہِ علم آسہِ، یعنی یُس وۄنۍ برونٛٹھ کُن آو کھالنہٕ، دَپان یہِ گژھِ کھوژُن، مِنَل اموٗر، تِمَن کامٮ۪ن، اَلَّتی تَکَلَّلَ حَیبَتُہُ اَوْ تَذْلِیلَہا، یُس أمۍ سٕنٛز حٲبت یِمَن منٛز کَم کَرِ، یُس أمۍ سُنٛد رُتبہٕ یِمَن منٛز کَم کَرِ. مِثال دَپان کا کَسرَتِل مِزاحِ وَل اِفرات فی، یہِ آسہِ ٹھٹھ مَسکٔری بیٚہوان یِمنٕے سۭتۍ کَرنہِ، ٹھیٖک چھا، ییٚلہِ یہِ چیٖز گوٚو مۄکلیو، أمۍ سُنٛد روب، أمۍ سُنٛد ہیبت، سُہ گوٚو ختم، آیا کَتھ سَمٕجھ، ہُم چیٖز چھِ أمِس کَرٕنۍ اور ییٚمہِ چیٖز نِش چھُ أمِس پانہٕ بَچُن، ٹھیٖک چھا، یہِ آسہِ یِمَن سۭتۍ بیٚہوان ٹھٹھٕ مَسکٔری کَرنہِ، اَتہِ آسہِ نہٕ پَتہٕ باسٲنی طالبہِ علم کُس چھُ تہٕ اُستاد کُس چھُ، سۄ گژھِ نہٕ فرقٕے، کَتھ چھا سَمٕجھ یِوان، أمۍ مطلب گوٚو نہٕ یہِ آسہِ پَتہٕ سُہ، پَتہٕ آسہِ نہٕ یہِ کَتھ تہِ سیوٚد کَران، پَتہٕ آسہِ یہِ روبوٗد ہیوٗ بِہِتھ، ٹھیٖک چھا، أمۍ مطلب گوٚو نہٕ سُہ، أمۍ مطلب گوٚو کہِ یہِ ڈَلہِ نہٕ پنٛنہِ حَدٕ کِہیٖنۍ، یہِ تھَوِ اَکھ گیپ اَکھ کَرِ یہِ کِرٛییٹ یِمَن تہٕ پانَس درمیان، ییٚمہِ وِزِ یِم بعض اوقات آسان گیٹ ٹُگیدَر تہِ آسہِ بعض اوقات آسان، یا یِم آسان سَمکھان، یا مٔنٛزۍ آسہِ کُنہِ جایہِ یِم اِکوَٹَے آسان، پَتہٕ آسہِ تھوڑا بہت تَتٮ۪تھ ہسی مزاق تہِ گژھان، اگر ہُم زیادٕ پَہَن آسان بَڑِ بَڑِ، یہِ گژھِ یِمَن وَنُن کیٛاہ، لا یوٗ جوٗز، یہِ چھُنہٕ جٲیِز
یوٗتاہ بَڑِ چھُنہٕ اَسُن کِہیٖنۍ. گوٚو گیپ اَکھ روزِ ہُہُنٛد ہُمۍ سُنٛد اَکھ روب روزِ کہِ نہ یہِ اَسہِ منٛز چھُ اَکھ یُس اَسہِ بحیثیت اُستاد چھُ. یِتھَے پٲٹھۍ دَپان دَپان اِجابات دعوتِ ہِم حسبُ قُدرتِ ہی, دَپان یِتھَے پٲٹھۍ یُتھُے تِم دعوت آسَن کَران یا آسہِ تٔمِچ اِجابت کَران, اِسلیے ٲسۍزیو دعوت کَران. یِتھَے پٲٹھۍ دَپان الحِرسُ علی زِیارتِ مٔریٖدِ ہِم, ٹھیٖک چھا, اَتھ پٮ۪ٹھ چھُس بہٕ اَکثر آسان وَنان کہِ اَتھ یہِ أمِچ چھِ اَسہِ کٔمی. یہِ چھُنہٕ وۄنۍ صرف پنٛنٮ۪ن طالبہِ علمَن پنٛنٮ۪ن دوستَن سۭتی کینٛہہ, بٔلکہِ یِم پَنٕنۍ باقٕے مُسلمان یا یِمَن أسۍ دعوت دِوان چھِ, یِم بازوقت شِرکَس منٛز آسان چھِ, یِم بازوقت بِدعتَس منٛز آسان چھِ, مگر اَکھ میلان چھُ, اِنکلِنیشَن چھِ تِمَن, تِم چھِ سٲنۍ کَتھ بوزان. اگر تٔمِس کانٛہہ بٮ۪مار گژھِ تٔمِس چھُ خبرِ گژھُن, یہِ چھُ تٔمِس وارَے اِنکلاین کَران اَتھ کُن, ٹھیٖک چھا, سُہ کَتھ بوزِ تَتھ برعکس کہِ اگر بازوقت پنٛنہِ فِکرِ ہُنٛد نفر چھُنہ آسان, ٹھیٖک چھا, پنٛنہِ فِکرِ ہُنٛد, مِثال مے چھُ کانٛہہ پَنُن دوس کانٛہہ اور أمِس چھُ مول بٮ۪مار, أمِس چھِ موج بٮ۪مار, مگر بہٕ چھُس نہٕ أمِس پِرٛژھان تہِ کِہیٖنۍ, بہٕ چھُس نہٕ أمِس پِرٛژھٲنی. پَگاہ اگر بہٕ أمِس کَتھ وَنہٕ نہ أمِس تہِ وَسہِ نہٕ یہِ فِکرِ ہَٹہِ بۄن کِہیٖنۍ, ٹھیٖک چھا, أمِس تہِ چھُ مُشکِل آسان, ٹھیٖک چھا. دَپان اَتھ منٛز ہَسا چھُ اَکھ بوٚڑ اَثر حِصہٕ تہِ تہٕ معنوی تہِ اَتھ منٛز, کہِ اِنسان گژھِ اَکھ طالبہِ علم گژھِ باقٕیَن پنٛنٮ۪ن طلابَن باقٕیَن پنٛنٮ۪ن ساتھیَن کیٛاہ یِم أمِس بٮ۪مار آسان تِمَن گژھِ خبرِ, اور پَتہٕ چھَنہٕ کَتھٕے, پَتہٕ ییٚلہِ پانہٕ ؤنۍ آسو سٲری مِثال درسگاہَس منٛز چھِ, پَتہٕ اللہ تعالیٰ کٔرِن رحم, حِفاظت کٔرِن سارنٕے, پَتہٕ آسہِ اَسہِ منٛز کٲنٛسہِ مٲلِس تکلیٖف, ماجہِ تکلیٖف, أسۍ گژھو سٲری آسٕنۍ کھڑا, ٹھیٖک چھا. یہِ گژھِ نہٕ مِثال کہِ طور پر اگرَے کُنہِ وِزِ تیُتھ معاملہٕ آسہِ, اللہ تعالیٰ کٔرِن رحم, حِفاظت کٔرِن سارنٕے, مےٚ تہِ تۄہہِ تہٕ سٲنِس سارنٕے ہِنٛدِس اہل و عیالَس تہِ اور تمام اُمَت مُسلِمَس تہِ کٔرِن حِفاظت. کُنہِ وِزِ ہیٚکہِ یُتھ مسلہٕ گٔژھِتھ کٲنٛسہِ پیٚیہِ بٕلَڈٕچ ضٔروٗرت, تِمَن گژھِ نہٕ پیوٚن ژھانٛڈُن, أسۍ گژھو تٔتی آسٕنۍ, ہے أسۍ ہے چھِ, أسۍ چھِ نہٕ ژےٚ بٲے, أسۍ چھِنہٕ دوس, ٹھیٖک چھا. نَتہٕ چھَنہٕ پَیی آسان, ہُمِس چھُ آسان گوٚمُت ہفتہٕ کھنٛڈ بٮ۪مار, پَتہٕ چھُ ہفتہٕ گٔژھِتھ تٔمِس وَنان ہے ژٕ کَتہِ حظ ژھُن نُنُے, دَپٮ۪س ہے ژےٚ چھے نہٕ پَیی بہٕ اوسُس بٮ۪مار پانہٕ یا مےٚ اوس مول بٮ۪مار یا مےٚ ٲس موج بٮ۪مار. أمۍ سۭتۍ چھُ دعوتُک اَثر گژھان کَم. دَپان الحم مُمِن ہادا کُلِہی, دَپان مگر ساروی کھۄتہٕ اَہم چھُ یِمو ساروی کھۄتہٕ سُہ گوٚو کہِ یہِ کَتہِ دِی أمِس ترغیٖب ہمیشہِ فی طلب العلمِ, علم کَر حٲصِل, وَ مُداومتِ علی ذالِک, اور کَنٹِنیوٗٹی مُتعلِق وَنٮ۪س, روز کَنٹِنیوٗ دیٖنَس سۭتۍ, اور یہِ ژٕ تھاو کَنٹِنیوٗٹی پانَس کَتھ سۭتۍ, قِرَاعَتَن وَ کِتابَتَن وَ سِمَاعَن وَ حُضوٗرَن, یعنی پَرنَس سۭتۍ, لیکھنَس سۭتۍ, بوزنَس سۭتۍ, اور دَرسَن منٛز پرٛٮ۪زَنٛٹ روزنَس. دَپان أتھۍ سۭتۍ سۭتۍ یُس یہِ طالبہِ علم آسہِ, یعنی أسۍ وَنو وۄنۍ زیُٹھ طالبہِ علم یُس آسہِ, دَپان بَس أمِس پَزِ وٕچھُن کہِ یہِ آسہِ, اگر یہِ کانٛہہ کِتاب وٕچھِ, مِثال کٲنٛسہِ پٔر کانٛہہ کِتاب, مِثال مےٚ پٔر کانٛہہ کِتاب, مےٚ باسے یہِ واریاہ فٲیدٕ منٛد, یا دَپان یہِ گژھِ یِمَن تہِ یہِ پَرناوُن, یَتھ منٛز أمِس یہِ وٕچھِ کہِ یِمَن کیٛاہ چھُ, یِمَن مِلہِ اَمہِ سۭتۍ فٲیدٕ, اَمیُک دَرٕس گژھِ دیُن یِمَن کہِ یِتھ پٲٹھۍ پَرو أسۍ یہِ کِتاب, تاکہِ یُس یہِ فٲیدٕ پانہٕ حٲصِل کَرِ سُہ گژھِ یِمَن تہِ واتُن. دَپان سۭتی أمِس اِنسانَس, أمِس طالبہِ علمَس ہَسا چھُ اَن یَتَمَثَّلَ اَخلاقِ اَہلِ الْعِلْمِ, دَپان بَس أمِس پَزِ پَنُن پان پَنٕنۍ اِخلاق بَناوٕنۍ اہلِ عِلمَن ہِنٛدۍ اِخلاق, أمِس گژھِ آسُن تَوازو, وَ عَدمُ الْإِصْرَارِ عَلَى الْخَطَأِ, اور یہِ گژھِ نہٕ آسُن پانہٕ کُنہِ غلطی پٮ۪ٹھ اِصرار کَرَن وول کِہیٖنۍ, بَلِ الْمُبَادَرَہ, بٔلکہِ یہِ گژھِ آسُن جلدی کَران کوکُن, اِلَى الرُّجُوعِ عِنْدَ تَبْیِیْنِ الصَّوَابِ, اگر أمِس واضح گژھِ کہِ بہٕ اوسُس غلطَس پٮ۪ٹھ اور بیٛاکھ راے, بیٛاکھ کَتھ یا بیٛاکھ چھُ صحیح, یہِ گژھِ جلدی رُجوٗع کَرُن, دَپان اور بیٚیہِ یہِ گژھِ پَنُن سیٖنہٕ وسیع بَناوُن کہِ یہِ آسہِ باقٕیَن طلابَن ہِنٛز کَتھ تہِ بوزان, یہِ آسہِ تِہِنٛز کَتھ بوزان, یہِ آسہِ تِمَن پِرٛژھان, ییٚلہِ تِم کَتھ آسَن وَنان, یہِ آسہِ أمِس گژھِ نہٕ وَنُن ہے وۄنۍ وَنے مےٚ یِہوٚے لۄکُٹ ٲستھٕے, نہ بٔلکہِ اُستادَس گژھِ عادت آسُن یہِ گژھِ وَنُن, ہے ژٕ کیٛاہ چھُکھ وَنان, تُہۍ کیٛاہ چھُو وَنان اَتھ منٛز, ٹھیٖک چھا. اور اَمہِ پَتہٕ چھِ یِمو پَتہٕ مِثال دِژمٕژ کیٚنٛہہ سانٮ۪ن اَصلافَن ہِنٛز. گۄڈنِکۍ مِثال چھےٚ, یہِ چھُ اِبنُ جُرایج رحمہ اللہ صٲب بیان کَران, اِبنُ جُرایج اوس تابعی, شیٖتھ ہِجری منٛز چھِ یِم زامٕتۍ, ڈۄڈ ہَتھ ہِجری منٛز گُزرے یِم. دَپان اَتَے تو عطاہَن, دَپان بہٕ ہَسا آس عطا رحمہ اللہ صٲبَس نِشَن, وَ اَنا اُریٖدُ ہادا شان, دَپان بہٕ تہِ اوسُس دَپان بہٕ گوٚژھُس اِمام عطا صٲبَن پٮ۪ٹھ کیٛاہ وَنُن عالِم. دَپان وَ اِن دَہوٗ عبداللہ بِن عُبید بِن عُمیر, تِمَن نِش اوس عبداللہ بِن عُبید بِن عُمیر, ٹھیٖک چھا, یُس یہِ عبداللہ چھُ یہِ گُزریو اَکھ ہَتھ تہٕ تُرٛواہ ہِجری اَندَر, ہے یہِ تہِ اوس تابعی کِبار تابعیٖنَن. دَپان فقال علی اِبن عُمیر, اِبن عُمیر چھُ مےٚ وَنان قرأت القرآن, قرآن پوٚرتھٕ
یعنی یہ کس قرآن چھو یہ چھو ہو قرآن کی اس اس ونو غلطان اخ تہ گو کہو سمور نی یا کرپ نی یا بغیر خان نی تو بس مکلو حق گو ادا قرآن یعنی یہ تابعین ہند قرآن تمہ قاری ونان تمس امس قرآن علم تس آسان اس ون ٹھے پورت قرآن امس لا دس نا مے پور ون قرآن دس فذهب فقرأه ثم اطلب العلم نیر گس گڈ یہ قرآن پھر ام پتہ ہچ علم حالانکہ قرآن پرن کت مز قرآن پرن کت مز علم ہچنسی مز چھنا یتی چھنا شروعات گژھنا اتی پیٹھ یعنی ہو آیو کنس بڑس عالمس ستن روزنی بہ کر علم حاصل تم سند ذریعہ دس نا گڈ گڈ کر خاص علم حاصل کس سہ گو قرآن علم امی وچان بعض اوقات انسان قرآن تفسیر آسان یا ترجم پرمت کہین یا تفاصیر آسان پرمت قرآن علم حاصل کرمت کہین پتہ سہ بہ اصول پرنے ٹھیک چھا اصول ضروری یہ ونئی من ہورم الصول ہورم الوصول اس اصولوں نش محروم رود سہ رود وصول یعنی سہ منزل مقصودس تہ سہل سہل واتان تمس گھس اصل چیز حاصل کہین اصول حدیث اصول فک مگر امس ون قرآن پی امس تزکیا تقوا حاصل گومت اس سہ تزکیا گسان اس کم سر گسان قرآن کے ذریعہ اور ساروی کھت زیادہ تزکیچ کتاب اس سہ کس سہ قرآن مقدس ٹھیک چھا سہ قرآن یمس انسانس نا تزکیا قرآن ست گھس تمس گھس نی کن کتاب ست تزکیا سہ آس آرڈنری یہ بوزان یا یہ پران یہ سہ کس بوزان پتہ امس اوش یہ روزان کہس ٹائمس ٹھیک اکی کتاب ہیکن یہ دہ لٹ پڑھ مگر قرآن کیا قرآن امس کنٹنیو پرن کنٹنیو پرن قرآن تسلسل قرآن یہ ہمیشہ پران یعنی پہ امس شعور آسان یا ونو کہ لوکچار پہ لگان قرآن پرن سہ مرنہ کس نمس تان ختم گسان ہیکو کھانا انسان ونیا کہ ام پور اکہ لٹہ کور ٹو کور قرآن بس مکلو اس لیے ساروی کھت بہترین کتاب اس تزکی سہ کیا سہ قرآن اور ات من کہیں شک بدقسمت سہ انسان یمس نا عادت آس قرآن پرن کہین امس نا عادت آس قرآن پرن یا انسان بنوین پن معمول بنا تھی بنو پن معمول خاص کر سٹوڈنٹس نا اتھ ساری اگر نئے کنس تفسیر پرمس کہین تلین یم گسین مثال تفسیر سادی چھا یا اکس جلدس مز احسن البیان علم اتھے پیٹھ حاصل کرن اون احسن البیان اور اس تھون معمول فجر پتہ مے پانچن آیتن ات شرح پڑھ تفسیر پڑھ پانچن آیتن توتان چھن نماز رات پیٹھ تھود وتھن توتان چھن اور یور ڈلن توتان چھن چائے چین علم اتھے پیٹھ حاصل گسان نت ون یہ ول ون ون چھس بہ درسگاہ یوان اکہ سائڈ عاطف صٲب لگتھ بیس سائڈ مجیب صٲب لگتھ بیس سائڈ یم پرناون تو بہ پار یم پرناون تو بہت پرن یہ پرن زہیں یہ بعض اوقات مالس ماجہ ہند زور بعض اوقات استاد سند زور کن تہ زور یہ درسگاہ یوان یہ چیز گھس نا آسن اکہ لٹہ گو مالس ماجہ ون دس اکہ لٹہ انو اس پینٹ شرٹ یا خاندرس یا کھانا پلو یا بوٹ کہین ام دہ انو اس کتاب اخ اس انو قرآن تفسیر اخ پر یہ کور ٹو کور ٹھیک چھا گو سرسری اخ چیز حاصل ام پتہ ان تفسیر سادی یہ اردو پہ ٹرانسلیشن امچ اویلیبل آرام سان ام پتہ پر یہ ٹھیک چھا ام پتہ کھوت بی ہور پہن ان بیاکھ تفسیر ٹھیک چھا اخ چھ امس علم بڑان تہ بیچ قرآن تہ سیت سیت قرآن تہ کیا سیت سیت پران اتھے پٹھ علم حاصل گژھان البتہ ات مز کہیں تہ شک سہ انسان چھ بدقسمت اس نا قرآن آس پران اس قرآن آس وچان یا تہ درسگاہ بوتھ شامس پان آس پتہ گھر کھولان یا تہ آس وچان پتہ رمضان پتہ رمضان بوتھ ٹھیک چھا یہ تہ انسان یم قرآنس کر بوتھ وچان رمضان پہ رمضان اللہ تعالیٰ بنائن سانین حالن کرین اصلاح دپان دپان فذهبت فغبرت زمانا حتى قرات القران دپان بس بہ گوس مے دیت اکھ طویل ٹائم کتھ سۭتۍ قرآنس سۭتۍ ژٕ نظر تھٲیزیو اسلاف کیاہ ٲسۍ أمِس اوسُس بہٕ بعض اوقات ونان کہِ یہِ چھِ وۄنۍ اسہِ گٔمٕژ ہِشی کتھا نتہٕ اگر یِم اسلافن ہُنٛد طٔریٖقہٕ علم ہیٚچھنُک طٔریٖقہٕ ونان اوس پتہٕ اوس تتہِ اجازہ میلان پتہٕ ہیٚکہِ ہا اکھ شاگِرد ؤتھِتھ اور سُہ ہیٚکہِ ہا باقین شاگِردن کیاہ کٔرِتھ تِمن برونٛٹھ کَنہِ درس و تدریٖسُک معاملہٕ کٔرِتھ دپان سُم مجی تو عطا ان پتہٕ آس بہٕ بیٚیہِ عطاہس نِش وۄنۍ اِندہ ہو عبداللہ اتٮ۪تھ اوس بیٚیہِ یِہے اور أمۍ ووٚن مےٚ کرا اتل فریٖدہ فرایض پٔرتھٕ دوٚپمَس نہ فتح علم الفریٖدہ گژھ ژٕ گژھ گۄڈٕ فتح علم الفریٖدہ فریٖدہ ہے سُم مطلوب العلم تمہِ پتہٕ ہیٚچھ علم دپان بس بہٕ گوس مےٚ ہیٚچھ پتہٕ فرایض تمہِ پتہٕ آس بہٕ بیٚیہِ اور اتٮ۪تھ اوس عبداللہ بیٚیہِ اور یِمو فرمو الان وۄنۍ
فطلبُ العلم وۄنۍ ہیٚچھ ژٕ علم. أمۍ کوٗتاہ ٹایم دیُت؟ یہِ چھا ییٖتِس کالَس اگر أسۍ پَرو نہ پَتہٕ یُتھُے أسۍ اوٚتَتھ گژھو أمِس وۄنۍ وَنو أسۍ وۄنۍ چھُ مےٚ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ علم, وۄنۍ أمۍ مےٚ یوٗتاہ پوٚر, وۄنۍ وَنے مےٚ یہِ نیر ژٕ گژھ واپَس. أمۍ پَتہٕ چھُ أمِس یہِ وَنان, أمۍ پَتہٕ چھُ وَنان یہِ ابن جُریج رحمہ اللہ دَپان چھُ أمۍ پَتہٕ یوٗتاہ کٔرِتھ تہِ دَپان فَلزِم تو عطا سبع عشر سنة, أمۍ پَتہٕ روٗدُس بہٕ اِمام عطا سۭتۍ سدہَن ؤرِیَن, سدہَن ؤرِیَن ہیوٚچھ مےٚ تٔمِس نِش علم. اور یہِ علم چھُ سورُے علم یُس اَسہِ پَتھ کُن کوٚرمُت پوٚرمُت چھُ, اَتھ منٛز چھُ ساروی کھۄتہٕ اَہم زیادٕ کیٛاہ یِوان؟ عٲلمہٕ سُنٛد گۄڈٕ کیٛاہ؟ تٔمۍ سُنٛد اَدب, تٔمۍ سٕنٛدۍ اخلاق, بیٚیہِ تٔمۍ سُنٛد. یِتھَے پٲٹھۍ چھِ یِم بیان کَران اِکرمہ رحمہ اللہ, یہِ چھا اِمام اِکرمہ رحمہ اللہ, تِم چھِ بیان کَران دَپان کانا اِبنُ عباس رضی اللہ عنہما یضعُ فی رجلی القبلہ, دَپان اِبنُ عباس رضی اللہ تعالیٰ عنہ اوس مےٚ کھۄرَن تھاوان ہانٛکَل لٲگِتھ علی تعلیم القرآنی و سُنن, ییٚمہِ وِزِ مےٚ قرآن تہٕ سُنت ٲسۍ پَرناوان, نہ سُہ اوس مےٚ زنٛگَن کیٛاہ تھاوان, أتی بیٚہتھ پَر. أمۍ پَتہٕ چھُ مُصنِف بیان کَران دَپان طالبُ العلمِ فی مُجتمعِہِ, وۄنۍ کیُتھ گژھِ طالبہِ علم آسُن؟ گۄڈٕ کیٛاہ پٔرِوُس طالبہِ علم فی منزِلتِہِ, پنٛنِس گَرَس اَندَر کیُتھ گژھِ, پنٛنٮ۪ن دوستَن سۭتۍ کیُتھ گژھِ, وۄنۍ گژھِو یُتھُے اِجتِما آسان, یعنی اِکوَٹَے آسان واریاہ آسان, تَمہِ وِزِ کیُتھ گژھِ آسُن؟ گۄڈنِچی کَتھ چھےٚ ہُم چھِ پٔتِم سٲری چیٖز, أمۍ سٕنٛدۍ اخلاق, أمۍ سُنٛد سٲری چیٖز گژھن برابر آسٕنۍ, ٹھیٖک چھا؟ مگر أمِس چھُ ہمیشہٕ یہِ چیٖز تھاوُن کہِ بہٕ گژھٕ آسُن, مےٚ چھِ تِم چیٖز اِختیار کَرٕنۍ یِمو ذٔریعہٕ نہٕ, اگر نہٕ بہٕ تِم چیٖز اِختیار کَرٕ میٛٲنِس علمَس پٮ۪ٹھ لَگہِ قدح, ٹھیٖک چھا؟ مِثال کے طور پر یُتھُے معاملہٕ, طالبہِ علم چھُ درسگاہَس اَندَر پَرناوان, مگر یہِ چھُنہٕ فَجرَس آسان, سٹوٗڈَنٛٹ چھِ فَجرَس, اُستاد چھُنہٕ فَجرَس کِہیٖنۍ, یہِ چھُ أمۍ سٕنٛدِس علمَس قدح, یہِ چھُ پانَے پنٛنِس علمَس مجروٗح بَناوان, کَتھ چھا سَمٕجھ یِوان؟ یہِ چھُ پانَے مجروٗح بَناوان, بٔلکہِ اُستادَس چھُ کہِ یہِ گژھِ ہُہُنٛدِ برونٛٹھ آسُن مسجِد منٛز, یہِ چھُ اکھ اَثر. تٔمِس چھُ بیان کَران دَپان یہِ ہسا چھُ تھاوُن قبوٗل الناسِ لِعلمِہِ وَعظِہِ, کہِ لُکھ چھِ قبوٗل کَران أمۍ سُنٛد علم اور أمۍ سُنٛد وازوٗ نصیٖحت. أمِس گژھِ سُہ کیریکٹر آسُن کہِ أمۍ سٕنٛز کَتھ وَننہٕ سۭتی گژھِ ہُمَن اَثر گژھُن. اور اَمہِ پَتہٕ چھُ یِمو رِوایتَن منٛز دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو اِذا احب اللہ عبدن, ییٚلہِ ہسا اللہ تعالیٰ کٲنٛسہِ بندَس سۭتۍ محبت کران چھُ, نادا جبریٖل, جبریٖل علیہ السلام چھُ ندا دِوان اِن اللہ یحب فلانن فاحب احبہُ, یعنی احبہُ, جبریٖلن کوٚر اللہ تعالیٰ ہن کوٚر فلٲنۍ بندَس سۭتۍ محبت, بس بہٕ تہِ چھُس تٔمِس سۭتۍ محبت کران, دَپان فیحبہُ جبریٖل, أمِس سۭتۍ چھُ محبت کران جبریٖل, فیونادا جبریٖل فی اہل السما, أمۍ پَتہٕ چھُ جبریٖل علیہ السلام آلو دِوان تمام آسمان کٮ۪ن فرِشتَن منٛز اِن اللہ یُحِبُ فُلانَن فَأَحِبُّوهُ, اللہ تعالیٰ چھُ فلٲنِس بندَس سۭتۍ کیٛاہ کَران؟ محبت کَران, بَس تُہۍ تہِ کٔرِو تٔمِس سۭتۍ محبت, دَپان فَيُحِبُّهُ أَهْلَ السَّمَاءِ, بَس أمِس سۭتۍ چھِ محبت کَران تمام آسمانٕکۍ فرِشتہٕ, ثُمَّ يُوضَعُ لَهُ الْقَبُولُ فِي الْأَرْضِ, أمۍ پَتہٕ چھُ یِوان أمۍ سُنٛد محبت ترٛاونہٕ کَمَن منٛز؟ دُنہیٖکٮ۪ن لُکَن ہِنٛدٮ۪ن دِلَن اَندَر, ٹھیٖک چھا؟ تۄہہِ کٔژِ بَجہِ چھُو گژھُن؟ ٹھیٖک چھا؟ یہِ چھُ مُتفقُن علیہ رِوایت. گوٚو اللہ تعالیٰ کَر کَرِ پنٛنِس بنٛدَس سۭتۍ محبت؟ کَر حظ کَرِ اللہ تعالیٰ کَر کَرِ پنٛنِس بنٛدَس سۭتۍ محبت؟ ہاں جب ہم اس سے محبت کریں گے, ٹھیٖک, ہم کیسے, ہمیں کیسے پتہ چلے گا ہم اس سے محبت کرتے ہیں؟ بسم اللہ, یعنی ییٚلہِ اللہ تعالیٰ سٕنٛدٮ۪ن فرمانَن پٮ۪ٹھ, تٔمۍ سٕنٛدٮ۪ن فرمانَن پٮ۪ٹھ پَکو, چاہے سُہ کَرُن آسہِ یا چاہے کانٛہہ کٲم نہ کَرٕنۍ آسہِ, چھُنہ مین چھُنہ تی, اللہ تعالیٰ کَرِ نہ تٔمِس سۭتۍ محبت, سُے چھُنہ ذٔریعہٕ محبتُک, بیٚیہِ کیٛاہ چھُ محبتُک ذٔریعہٕ رۄب سُنٛد؟ ہاں ہاں چھُنہ اللہ تعالیٰ بیان کَران, تُہۍ فرمٲیِو کہِ تُہۍ چھُو وَنان کہِ تُہۍ چھُو محبت کَران کٔمِس سۭتۍ؟ اللہ تعالیٰ, اِن کُن تُم تۄہہِ بوٗن اللہ فتبی اوٗنی, تُہۍ کٔرِو محمد عربی علیہ صلاتُ وسلامن ہِنٛز اِتِبا, یُحبِبُکُم اللہ, اللہ تعالیٰ کَرِ تۄہہِ سۭتۍ محبت. گوٚو اَتٮ۪تھ تہِ چھُ واضح گژھان کہِ پہل کٔمِس چھےٚ کَرٕنۍ, چھِنہ بنٛدسٕے کَرٕنۍ, أمِس چھِ سۄ کٲم کَرٕنۍ ییٚمہِ ذٔریعہِ أمِس اللہ تعالیٰ محبت کَرِ. تی چھِ بیان کَران دَپان وَ شاہِد, أمۍ حدیٖث تعالیٰ ہسا طور فِکرِ, یہِ پرُژھ مےٚ أمی, دَپان اَنَّ الْقُدْوَتَ قَدْ يُؤَثِّرُ بِفِعْلِهِ قَبْلَ قَوْلِهِ,
دپان یُس قُدوا آسہِ یُس اِمامی بناوُن یُس برونٛٹھ کُن یی کھالنہٕ ٹھیٖک چھا یِتھٕے پٲٹھۍ أسۍ وَنو طالبہِ علمن منٛز یِم طلاب پانہٕ ؤنۍ پَنٕنۍ منٛز کٲنٛسہِ أکِس طالبہِ علمَس ہیوٚر کُن کھالان چھِ یِم چھِ أمِس زیُٹھ بناوان دپان أمۍ سُنٛد عمل چھا اثر ترٛاوان کمہِ کھۄتہٕ برونٛٹھ أمۍ سٕنٛدِ کَتھِ کھۄتہٕ برونٛٹھ اگر نہٕ أمِس عمل آسہِ صحیح کِہیٖنۍ نہٕ أمۍ سٕنٛز کَتھِ روزِ نہٕ اثر اگر أمِس وۄنۍ کُنہِ طٔریٖقہٕ آسَن یعنی عزت کران برونٛٹھ کَنہِ مگر پَتہٕ کھَسہِ جُمعہ دۄہ ہے خۄطبہٕ آسہِ شولا بیان کران ہے یہِ چھِ حظ اِمام کِنہٕ کیٛاہ چھُ ٹھیٖک سپیٖکرَن حظ چھِ ٹاس نیران مگر یِم بوزَن وٲلۍ آسَن تِم کیٛاہ آسَن وَنان یُتھُے وَنہِ ہے یُس فجر نٮ۪ماز ترٛاوِ یِم بوزَن وٲلۍ آسَن ہے یہِ نَے پانہٕ نیرٲنی یہِ چھُنہٕ وۄنۍ ضروٗری تِم آسَن وۄنۍ غلط سونٛچان یعنی مگر شیطان تہِ ترٛاوِ بعض اوقات یِہوٚے کَتھ مگر کَتھ چھےٚ صحیح کِنہٕ نہ شیطان تہِ ترٛاوِ یُتھ نہٕ یہِ یِم أمۍ سٕنٛز کَتھ یِہِنٛدٮ۪ن دِلَس اَنٛدر سرات کَرِ مگر کَتھ چھَنہ صحیح اس لیے چھُ طالبہِ علمَس ضٔروٗری یُس قُدوا آسہِ أمِس چھُ ضٔروٗری پَنُن پان ہُنٛدِ کھۄتہٕ اَسہِ اوس اُستاد وَنان دَپان اوس کہِ یُس پَرناوَن وول آسہِ یہِ گژھِ ہُنٛدِ کھۄتہٕ دَہ پوو برونٛٹھ آسُن یہِ اوس اَسہِ پَنُن اُستاد حنیٖف صٲب اللہ تعالیٰ کَرِنَکھ حِفاظت ہمیشہٕ سُہ اوس اَسہِ وَنان کہِ تۄہہِ چھُو دَہ پٲوۍ روزُن ہُنٛدِ کھۄتہٕ برونٛٹھ سُہ اوس وَنان اگر ژےٚ سٹوٗڈَنٹَس فجر پَرناوُن چھُے ژےٚ چھُے پَنُن تہجُد پَرُن وَللہ أمۍ ییٚلہِ منٛزٕ بازٕ کھۄتہٕ فجرَس گژھان مےٚ چھِ باسان یہِ چھِ میٲنی کوتٲہی بٕے چھُس کَمزور سُہ اوس وَنان ییٚلہِ فجر پَرناوُن آسہِ نا سٹوٗڈَنٛٹ أمِس کیٛاہ چھُ پانہٕ أمِس چھُ تہجُد پَرُن دوٚپُن پَتہٕ گژھِ وۄتھُن ہے تٔمِس منٛز ٲس سۄ دَگ سۄ دَگ چھَنہٕ مےٚ تِتھ پٲٹھۍ وٕچھمٕژ اور نہ چھُ مےٚ زیادٕ بہٕ وَنہٕ وۄنۍ سٲری اللہ تعالیٰ بَچٲوِن البتہ سۄ دَگ کہِ پٔزۍ پٲٹھۍ آسہِ ہا سُہ وۄتھان پَتہٕ آسہِ ہا تہجُدَس کَران سانہِ خٲطرٕ دُعا حنیٖف صٲبُن معاملہٕ اوس تِتھُے اللہ تعالیٰ کٔرنَکھ زِندگی اَندَر تہِ خٲر عطا اور ٲخرَتَس اَندَر تہِ خٲر عطا اور تِہِنٛدِس اہلو عیالَس تہِ وۄنۍ یِتھَے پٲٹھۍ ہَسا چھُ آمُت یعنی عبدالرحمٰن بِن عبان بِن عثمان بِن عفان یعنی عثمان بِن عفان سٕنٛدِ نیٚچوٗ سُنٛد نیٚچوٗ ٹھیٖک چھا دَپان یہِ ہَسا اوس بے اِنتِہا عبادت کَرَن وول بے اِنتِہا عبادت خٲرَس منٛز بے عبادت گُزار زاہِد دَپان یہِ وُچھ علی بِن عبداللہ بِن عباس ٹھیٖک یہِ وُچھ عباس سٕنٛدِ نیٚچوٗ عبداللہ تٔمۍ سُنٛد نیٚچوٗ دَپان تُہۍ دِنہٕ حظ دَپان فَ عجبہُ دَپان بَس أمِس گوٚو تعجُب یعنی أمِس کوٚرُن یہِ خۄش یہِ چیٖز دَپان فَک تَدا بِہی فِل خیر دَپان بَس عثمان رضی اللہ تعالیٰ سٕنٛدِ نیٚچوٗ سٕنٛدِ نیٚچوٗ روٚٹ لازِم کُس تٔمۍ بَنوو پَنُن اِمام کُس اِبن عباس رضی اللہ تعالیٰ صٲبُن نیٚچوٗ سُنٛد نیٚچوٗ یعنی عبداللہ بِن عباس صٲبُن نیٚچوٗ واریاہ معاملات چھِ تِم یعنی ییٚتٮ۪تھ ضٔروٗری اِنسانَس تھاوُن چھُ خاص کر طالبہِ علمَس تھاوُن چھُ پنٛنہِ أچھَن برونٛٹھ کَنہِ تِم چیٖز کہِ ییٚمہِ ذٔریعہٕ أمۍ سٕنٛدۍ یِم سٹوٗڈَنٛٹٕس آسَن یِم روزَن بہتر دَپان تَتھ منٛز چھُ گۄڈنیُک دَپان سلامت القلبِ أمِس چھُ پَنُن دِل تھاوُن صاف پاک ٹھیٖک چھا حسدٕ نِش بُغزٕ نِش زین ٹھیٖک چھا یِمو چیٖزو نِش کیٛاہ تھاوِ یہِ صاف پاک یہِ چھُ اور اَتھ چھےٚ بے اِنتِہا فضیٖلت کہِ اِنسانَس آسہِ دِل حسد بُغُز کیٖنہٕ یِمو چیٖزو نِش کیٛاہ آسہِ دِل پاک یہِ چھُ زید بِن اسلم بیان کران دَپان دُخیٖلا علی ابوٗ دُجان عبی دُجانا دَپان اکھ ییٚلہِ أسۍ دَہ کِلہٕ گٔیہِ ابوٗ دُجانَس پٮ۪ٹھ سُہ اوس بٮ۪مار وکانا وجہوٗ یتحللو أمۍ سُہ اوس بُتھ خۄش یہِ اوس بٮ۪مار یہِ اوس لگ بگ موت چہل تہِ دَپان مگر أمۍ سُنٛد بُتھ کیٛاہ اوس بے اِنتِہا خۄش بے اِنتِہا چَمکان دَپان فقیٖل لہوٗ أمۍ سا وَننہٕ مالہِ وجہِکا یتحللو أمۍ سا وَننہٕ ہے ژےٚ کِتھ پٲٹھۍ چھُے ژٕ چھُکھ بٮ۪مار یِژھ حالتہِ اَندَر ژےٚ کِتھ پٲٹھۍ بُتھ یوٗتاہ خۄش خرم فقال أمۍ ووٚن مامِن عملِن شے اِن اوثقو اِندی مِن اِثنَین یعنی کانٛہہ عملہ چھَنہٕ مےٚ پَے کینٛہہ مگر زٕ عملہٕ چھےٚ مےٚ نِش کُن تُلا اَتہ کلمو فی مالا یانی بہٕ اوسُس نہٕ فضوٗل بکواس کَران بہٕ کَرٕ ہا کَتھ تَمہِ وِزِ ییٚمہِ وِزِ سۄ فٲیدٕ منٛد آسہِ ہا یعنی یہِ اَکھ عمل بہٕ کَرٕ ہا تیٚلہِ کَتھ ییٚلہِ تَتھ ییٚلہِ ضٔروٗرت آسہِ ہا کَتھ کَرٕنۍ اور سۄ کَتھ یۄس خٲرٕچ کَتھ آسہِ ہا دوٚیِم فقانہ قلبی لِل مُسلمیٖن سلیٖما مےٚ اوس پَنُن دِل ہمیشہٕ تھوٚومُت صاف پاک مُسلمانَن خٲطرٕ بہٕ اوسُس نہٕ زانٛہہ کٲنٛسہِ ہُنٛد کانٛہہ چیٖز گِلہٕ وغیرہ دِلَس اَندَر تھاوان کِہیٖنۍ یِتھَے پٲٹھۍ چھُ یحییٰ رحمہ اللہ صٲب بیان کَران دَپان ما رَأَیْتُ عَلیٰ رَجُلٍ خَطَأ دَپان ییٚلہِ تہِ بہٕ کٲنٛسہِ بیٚیِس اِنسانَس پٮ۪ٹھ غلطی وٕچھِ ہا اِلا سَتَرتُہُ بہٕ اوسُس تَتھ پَردٕ کَران
وَ احباب تو ان ازین امر ہو اور مے اس پسند آسان کہ بہ کر ام سند معاملہ مزین باقین بروٹھ کن یعنی یہ غلطی آ گو غلطی چھپاون ٹھیک چھا پتہ کتھ یہ غلطی چھ کیا ثنان فاش کرت باقین من ٹھیک چھا دپان نہ بلکہ مے اس پسند آسان کہ ان ازین امر ہو کہ ام سن تعریفی کر بیان یعنی ام سن خوبصورتی کر بیان باقین بروٹھ کن دپان و مستقبل تو رجلن فی وجہ ہی بے امر یقرہ ہو دپان یعنی یل کنس ستن ملان اسس کنس انسانس ستن اگر تمس کا معاملہ آسا اس ناپسند اس کر لاکن ابین لہو خطا ہو مگر بہس تمس ونان واضح کر کہ ٹھے یت غلطی مگر سو سہ کت پہ گا فیما بینی و بین ہو یہ اس تمس تو مے درمیان آسان صرف یہ اس نلل اعلان آسان دہن نفرن تھی کہین دپان فعین قبیلہ اگر سہ قبول اس کر ذالکہ تو ٹھیک و اللہ ترک تو اگر نہیں تو بہس سہ ترا یعنی ترا مطلب کہ بہس تمس ونان تو نیران بس ام پہ ون ہو تو نہ یہ گمراہ ام مون نمس توگ ام کور ام پہ لاگن ام سی کتھی کرن ام پہ امس مشکل آسان امس دول آسان وچان ام مان مین کت سہ معاملہ کم سن اللہ تعالیٰ اتھے پہ قضاء و حوائج الناس لکن ہند قضاء حاجت آسان تم معاملات کریں اتھ پہ ات مزے اخ عظیم فائدہ وون نا مے اوتھ تان اتھ پہ بیمار سن وون مے کہ اگر کان عام نفر تہ آسہ امس تہ ہیکو خبر گھت یہ یعنی یہ اخ تعلیفی قلبک ذریعہ اخ کہ ام سن دل انکلائن گسان کوکن دعوتس کن یعنی یہ کت بوزان ام پہ ہمو دس دلیل رسول اللہ صلی اللہ علیہ فرما اشفعو تعجرو یعنی تھی اسیو سفارش کران جائز معاملات اندر اگر کانس کان ضرورت مثال اگر مے پائی آ امس کانس ضرورت امس کانس نش حاجت بہ ون تمس دپس ہے امس کر ات پہ امس ضرورت فرما رسول اللہ تھی اسیو سفارش کران تہ کیا میلے تہ میلے اجر البتہ صرف یتھ یوت تھون کہ سو سفارش گھن آسن حرام طریقہ حرام کامن اندر کہین تر مز چل تر مز تیل یو پان گنہ گار گسان بہ ون کانس دسون دسون ٹھیک چھا کان چیز آس مثال اور سہ امک خاص خیال آسان تھون یہ کن تہ معاملس اندر یا اگر مے پائی آس امس چھ نا حق یہ چھ نم سن حق بعض اوقات مثال کے طور پر ز نفر ایلیجبل کن پوسٹ خاطر مثال بیا گئی لکٹ سفارش تہ اگر اس مانو مثال کے طور پر کان ٹیوشن چھو تھی گسان بچہ ٹھیک چھا اخ گو تو تم سن بنک کر گو سہ دربدری کرن ضلالتس من پہ سہ پنس دوستس ونان ہے بوئے چھکنا اگر میون مول پرسی تمس ون یہ اس مے سی ٹھیک چھا اس سرس چھس ونان ہے بوئے چھکنا اگر سر ونی تو ون امس اس گھر کیا تان ہو کیا کران ون ہے بھائی بہ سے بوئے ٹھے تو ثون ام اپز ون یہ کیا گو یہ حرام معاملہ ٹھیک ہے یہ چل نا یہ جائز اتھے پہ حرام معاملن اندر اتھے پہ معاملہ کہ ز نفر دونوے ایلیجبل ویسے مے کنس پائی یہ زیادہ مستحق بہ کر تر سفارش ات مز ملے اجر انشاء اللہ ویسے مے پائی کہ نہ یہ ایلیجبل مگر بہ سن یہ زانان بیاکھ چھ ایلیجبل ام پوسٹ خاطر ٹھیک چھا سہ امیک حق تھوان مگر یہ اصل حقدار کہین امس چی نا سو کیپبلٹی کہ یہ ہیکہ ات جائیں گھت مگر بہ سفارش کران توت ام سندی خاطر یہ صحیح اتھے پہ ات من سفارش مز آسان کہ اگر مے کانس کان سفارش کر ٹھیک چھا مگر مے دوب نا امس گوڈے کیا ہے لچھ ہمے زٕ لچھ ہمے پانچ لچھ ہمے رشوت کان چیز گو نا کہین مے کر ام سند امس خاطر سفارش اللہ تعالی سند خاطر ویل مے سفارش کر یہ کام گئی یا وہ پگہ کۄکر ہیتھ مٹھائی ہیتھ یہ اتھ تہ فرما رسول اللہ صلی اللہ علیہ وسلم سہت یہ تہ رشوت یہ تہ کیا یہ رشوت یہ کر نی قبول یہ دن تہ رشوت اور یہ رٹن تہ رشوت یہ کر نی قبول یہ ون امس ہے یہ بچن مٹھائی یہ رٹن امس ہے امہ وز رٹن یہ دس نا ات فرما رسول اللہ صلی اللہ علیہ وسلم یہ رشوت الا یہ کہ ات پہ کن جائے کی تم ایکسپشنز علماء بیان کران سہ کرو نا ست بیان فی الحال تھون یاد کہ یہ رٹی نہیں ٹھیک چھا
یِتھٕے پٲٹھۍ چھُ آمُت اَتھ منٛز کہِ مُسلِم شریٖفُک حدیٖث یُس أسۍ پَران ٲسۍ اربعیٖنَس منٛز اَمہِ برونٛٹھ تہِ چھُ پوٚرمُت یا مسجِد منٛز تہِ اوس وُنہِ چھُ چلٲنی اَمہِ حدیٖثُک دَرس کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو من نفسا عن مؤمن قربتن من قرب الدنیا پوٚرنا کہِ یُس اِنسان بیٚیِس مومِنَس اکھ مومِن بیٚیِس مُسلمانَس دُنیاکیو کُنہِ مُشکِلاتو اَندَر تھوڑا وُسعت کَرِ اللہ تعالیٰ کَرِ تٔمِس آسٲنی دُنیاکٮ۪ن معاملاتَن اَندَر یُس کٲنٛسہِ تنٛگ گٔمتِس آسٲنی کَرِ یسر اللہ فی الدنیا والآخرة اللہ تعالیٰ کَرِ تٔمِس آسٲنی دُنیاہَس اَندَر تہِ اور آخرَتَس اَندَر تہِ اور یُس کٲنٛسہِ مُسلمانَس سَتر کَرِ اللہ تعالیٰ کَرِ تٔمۍ سٕنٛدٮ۪ن گۄنہَن سَتر تٔمۍ سٕنٛدٮ۪ن ٲبَن سَتر دُنیاہَس اَندَر تہِ اور آخرَتَس اَندَر تہِ اور اللہ تعالیٰ چھُ تٔمِس بَندٕ سٕنٛدِس مَدتَس اَندَر آسان ما کانَل عبدُ فی اونِ أخیٖہِ ییٖتِس کالَس اَکھ مُسلمان بیٚیِس مُسلمان سٕنٛدِس مَدتَس اَندَر آسان چھُ. یِتھٕے پٲٹھۍ چھِ بیان کَران الحضرُ فی اخلاف الوعد کہِ اِنسان گژھِ کھوژُن وعدٕ خِلٲفی نِش طالبہِ علم. ٹھیٖک چھا؟ اَتھ منٛز چھُ یِمو بیان کوٚرمُت کہِ یُس ہسا وعدٕ خِلٲفی چھےٚ یہِ چھِ مُنافقَن ہِنٛز صِفت. یِتھ پٲٹھۍ حدیٖثَس منٛز آمُت چھُ ترٛےٚ چیٖز چھِ تِم یِم أکِس مُنا یِم أکِس اِنسانَس منٛز آسان یہِ چھِ مُنافقہٕ سٕنٛز خاصت. تَتھ منٛز چھُ اَکھ یہِ تہِ کہِ وَعدا وعدا اخلافا ییٚلہِ سُہ وعدٕ کَرِ سُہ کیٛاہ کَرِ سُہ آسہِ وعدٕ پھٕٹراوان. دَپان پَس فعلٰى ہٰذا فیمبغی ان یکون المسلمون عامۃ دَپان پَس لازِم چھُ کہِ خاص کٔرِتھ عام مُسلمانَن پٮ۪ٹھ چھُ خاص کٔرِتھ و طالب العلم خاصتن اور خاص کٔرِتھ کُس طالبہِ علم کہِ سُہ گژھِ دوٗر آسُن یِمو بُرٕ کیٚریکٹٲرسو نِش. دَپان اوف بِن نعمان چھُ بیان کَران دَپان فِل جاہلیت الجہلا دَپان یِم جہلان ہِنٛز جہالتَس منٛز تہِ تِم تہِ ٲسۍ تِم جاہل تہِ ٲسۍ وَنان اَن یِمو تَر رجلو اَتشَن کہِ اَکھ اِنسان مَرِ ترٛیشہِ دادِ خیرن لہوٗ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بہتر مِن اَن یکوٗنا مُخالِفن لِلموعِدٕ کہِ سُہ مَرِ مگر سُہ آسہِ وعدٕ مُخٲلفت کَران سُہ آسہِ نہٕ پَنُن وعدٕ پوٗرٕ کَران. اَمہِ کھۄتہٕ بہتر چھُ کہِ اِنسان کُس کَتھ حالَس منٛز مَرِ ترٛیشہِ دادِ حظ ترٛیش أمِس چھَنہٕ ترٛیش مِلان کِہیٖنۍ. اور یہِ کُس چھُ بیان کَران دَپان یِم کَم ٲسۍ وَنان یِم ٲسۍ جُہلا وَنان جہالت کِس دورَس اَندَر تہِ ٲسۍ یِم وَنان. دَپان یِتھَے پٲٹھۍ کوٚر سُلیمان علیہِم سلامَن کٔر پنٛنِس نیٚچوِس نصیٖحت یُس تٔمِس نیٚچوٗ اوس دوٚپمَس یا بُنیا اے میانہِ گوٚبرا وَ عِزا وَ اَدا فَلا تخلیٖف ییٚمہِ وِزِ ژٕ وعدٕ کَرَکھ تَتھ ٲسۍ نہٕ خِلاف ورزی کَران کِہیٖنۍ. فَستب دِلِل بِم نَوَدتہِ بُغضا یا اگر ژٕ وعدٕ خِلٲفی کٔرٕتھ اگر اوٚتانۍ محبت اوس یہِ کَرِ محبت چینٛج کَتھ اَندَر بُغضَس اَندَر. ٹھیٖک چھا؟ یہِ کَرِ محبتٕے چینٛج بُغضَس اَندَر. یِتھٕے پٲٹھۍ چھُ عبداللہ بِن احمد بِن حمبل رحمہ اللہ صٲب بیان کَران دَپان مےٚ ہَسا ووٚن ہارون بِن سُفیان دوٚپنم کُل تُلہِ ابیٖکا مےٚ ووٚنمَے چٲنِس مٲلِس یعنی احمد بِن حمبلَس کیفا تعرف الکاذبین یا کیفا تعرف الکاذبین یعنی تُہۍ کِتھ پٲٹھۍ چھِو پَرزناوان اَپزیٲرۍ کَم چھِ اَپزیوٗر کُس چھُ. فرموس اِمام احمد بِن حمبل صٲبَن بِمواعیدِہِم تِہنٛدیو وادو ذٔریعہٕ یُس وادٕ پھٕٹراوَن وول آسہِ سُہ چھُ اَپزیرو منٛزٕ یُس وادٕ پوٗرٕ کَرَن وول آسہِ سُہ چھُ پَزیارو منٛز. اَمہِ پَتہٕ چھِ بیان کَران شعر أتھۍ سۭتۍ کَرو اِختِتام دَپان اِذا قُل تفی شے اِن نعم ییٚلہِ ژےٚ کانٛہہ کَتھ وَنی دَپان پَتہٕ ییٚلہِ ژےٚ یورٕ ووٚنتھَس اِدا کُل تفی شے اِن نعم ییٚلہِ ژےٚ کُنہِ کَتھِ منٛز ووٚنُتھ کٲنٛسہِ نعم فَتِم مہوٗ پَتہٕ سۄ کٲم کَر مُکمل فَن نعم دینُن الل ہُرِ واجِب دَپان پَس یہِ نعم ییٚلہِ ژےٚ ووٚنُتھ نہ کٲنٛسہِ دَپان پَس یہِ بَنیو ژےٚ پٮ۪ٹھ سُہ قرض یُس ژےٚ واجِب اَدا کَرُن چھُے. دَپان وَ اِلا فقُل لا نَتہٕ وَن گۄڈَے نہ وۄستارے وَ اَرحِبِہی بِہا اور ژٕ لَبَکھ آرام اَمہِ ذٔریعہٕ کَر آرام حٲصِل یا تہِ وَن گۄڈَے نہ بہٕ نہ حظ ہٮ۪کہٕ نہٕ کٔرِتھ. دَپان وَلا خَے رفی کَولِن اِدا لَم یِکُن فیلو دَپان تَتھ کَولَس منٛز چھُنہٕ کٕہٕنۍ تہِ خٲر یَتھ منٛز نہٕ پَتہٕ کَوُل کٲم کَتھ کٔرِتھ تَتھ کَتھِ پٮ۪ٹھ کیٛاہ یی کَرنہٕ عمل کَرنہٕ. چھا اَمہِ پَتہٕ چھُ پَتہٕ بیٚیہِ یِمو أنۍمٕتۍ یِم چیٖز کینٛہہ یِم طالبہِ علمَس منٛز گژھن آسٕنۍ تہِ پَرو اِنشاء اللہ نٔوِس کَلاسَس اَندَر. سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك.